مےٚ چھُ ناو شبیٖر بٹ، میٲنۍ کٲم چھِ جنگلی جانورن ہُنٛد تحفظ کرُن۔ خبر آیہِ زِ اکھ ہاپُت چھُ بستی منٛز، أکِس کُلِس پٮ۪ٹھ یُس واریاہ تھوٚد چھُ۔ یوٚتام بہٕ یتھ جایہِ ووتُس، ییٚتہِ اوس لُکن ہُنٛد واریاہ تعداد جمع گوٚمُت۔ ہاپُت اوس کُلِس پٮ۪ٹھ واریاہ تھزرس پٮ۪ٹھ بیوٗٹھمُت۔ ہاپُت اوس مکانن یوٗتاہ نزدیٖک کہِ أسۍ کھٔتۍ أکِس گرکِس چھتس پٮ۪ٹھ تہٕ ہاپُت کوٚر ٹرٛینکولایز۔ ٹرٛینکولایز کرنہٕ برٛونٛہہ بِچھو اسہِ سٲرسٕے اکھ جال، اگر ہاپُت ؤسۍ پیٚیہِ بے ہوشی ہِنٛدِس حالتس منٛز، ہاپتس گژھِ نہٕ کانٛہہ تہِ نۄقصان۔ یہِ ہاپُت آسہِ رٲژ منٛز کھٮ۪ن کِس تلاشس منٛز یور آمُت، ییٚتہِ یہِ ہوٗنیو گیوٗر تہٕ یہِ کھوٚت کُلِس پٮ۪ٹھ۔ ہوٗنٮ۪ن نِش پنُن پان بچاونس منٛز کامیاب گوٚو تہٕ مگر انسٲنی نظرن منٛز آو۔ جنگلی جانورن سۭتۍ چھِ اکثر یِتھۍ واقع گژھان، سُہ ہاپُت ٲسۍ تن یا سُہ یا بیٚیہِ کانٛہہ ذات۔ یِتھ ریسکیو آپریشن چھِنہٕ سانہِ خٲطرٕ زٕہٕنۍ سہل تہٕ آسان آسان۔ لُکن ہُنٛد جمگُٹھ وٕچھِتھ چھُ جانور تہِ کھۄژان تہٕ اَسہِ تہِ چھِ کامہِ منٛز مُشکِلات یِوان۔ خوف سۭتۍ چھُ جانور سٕنٛدِس خوٗنَس منٛز ایڈرنل زیادٕ گژھان، ییٚمہِ کِنۍ جانورس بے ہوش گژھنس منٛز زیادٕ ٹایم چھُ لگان۔ ہاپتس چھِ ہوٗنسی نِشہِ شےٚ گن تیز مُشک آسان۔ ہاپُت ہیٚکہِ 7 میٖل دوٗرِ پٮ۪ٹھ کُنہِ تہِ چیٖزُک مُشک پرزنٲیِتھ۔ بلیک بیر یعنی کہِ کرٛہُن ہاپُت، أمۍ سٕنٛز وٲنٛس چھِ لگ بگ 30 ؤرۍ یَن تانۍ آسان۔ سانہِ کٔشیٖرِ منٛز چھِ دۄن قٕسمن ہٕنٛدۍ ہاپت لبنہٕ یِوان، براوُن بیر تہٕ بلیک بیر، ییٚمِس کٲشِر پٲٹھۍ کَنہِ ہاپُت تہٕ کرٛہُن ہاپُت وَنان چھِ۔ أکِس نر ہاپتہٕ سُنٛد وزن چھُ قریٖب 200 کِلوٗ تام گژھان۔ ییٚمِس ہاپتس لوے اَسہِ وۄنۍ بے ہوشی ہُنٛد ڈاٹ۔ ہاپتس چھِ لگان 6 پٮ۪ٹھ 15 مِنٹ دوہُک اثر گژھنس منٛز۔ ہاپتس لٲے اَسہِ ڈاٹ گردٕنہِ، اَتٮ۪تھ چھُ ہاپتس باقٕے جسمہٕ نِشہِ چرب کم آسان تہٕ دوا چھُ جلدی اثر کران۔ شرارتس منٛز یِتھ کٔڑ ٲسہٕ سۭتۍ پنٛنہِ گردنہِ منٛز یہِ ڈاٹ ہاپتن نٮ۪بر تہٕ لٲجِن ژاپٕنۍ، مگر ڈاٹن چھِ پنٕنۍ کٲم کٔرمٕژ، دوا چھُ جسمس منٛز دٲخل سپُدمُت۔ کینٛہہ کالہٕ پتے گوٚو ہاپُت بے ہوش تہٕ پیوٚو نٮ۪ٹس منٛز۔ ہاپُت چھُ صحیح سلامت تہٕ وۄنۍ تُلون أسۍ یہِ ہاپوت، ترٛاوون تتہِ ییٚتہِ أمۍ سٕنٛز اصلی جاے چھِ۔ ہاپتس لگہِ لگ بگ 1 گٲنٛٹہٕ ہوشس منٛز واپس یِنس۔ یہِ ہاپُت چھُ جوان صحت مند، أمۍ سٕنٛز عُمر آسہِ وٕنکیٚنس لگ بگ 5 ؤری۔ اگر تۄہہِ سٲنۍ کٲم پسنٛد چھو یِوان، سٲنۍ چینل کٔرِو سبسکرایب تہٕ سٲنۍ ویٖڈیو کٔرِو شیر، تاکہِ تُہۍ روٗدِو سٲنۍ نٔے نٔے ویٖڈیو وٕچھان تہٕ نالیج حٲصِل کران۔ وٕنکیٚنس چھِ روتل تہٕ ہاپتس ووت رِلیٖز کرنُک ٹایم تہٕ أسۍ کرون یہِ رِلیٖز۔ گۄڈٕ وٕچھون أسۍ ہاپُت چھا پوٗرٕ ہوشس منٛز آمُت کِنہٕ نہ۔ اگر نہٕ ہاپُت پوٗرٕ ہوشس منٛز اوس آمُت تہٕ تیٚلہِ کرون نہٕ أسۍ یِتھے پٲٹھۍ رِلیٖز، أسۍ پرارو تتام یوٚتام نہٕ یہِ پوٗرٕ ہوشس منٛز یِیہِ۔
ہاپت پور ہوشس مز آمت تو ون کرون اس یہ